السلام علیکم، ویلکم، خیر مقدم، خوش آمدید رفیق سر کامرس کلاس یوٗٹیوٗب چینلس پٮ۪ٹھ۔ آز یُس چیٖز تۄہہِ سۭتۍ ڈِسکس چھُ کرُن، سُہ چھُ اکاؤنٹنگ پرنسپلن متعلق۔ راتھ چھُ اکھ ویٖڈیو یتھ چینلس پٮ۪ٹھ اپلوڈ گوٚمُت، یتھ منٛز اکاؤنٹنگ پرنسپلن ہٕنٛز تۄہہِ برونٛہہ کنٮ۪تھ انٹروڈکشن دِنہٕ آیہِ، تھوڑا سا آیہِ وضاحت کرنہٕ کہِ اکاؤنٹنگ پرنسپلز کیٛاہ گٔے تہٕ کیٛازِ چھِ اکاؤنٹنگ پرنسپلن ہٕنٛز ضروٗرت۔ اکاؤنٹنگ پرنسپلن ریلیٹڈ چھُ یہِ دوٚیِم لیکچر، دوٚیِم ویٖڈیو۔ یتھ ویٖڈیوس منٛز بہٕ تۄہہِ سۭتۍ ڈِسکس کرٕ کنسپٹ کیٛاہ گٔے، کنونشنز کیٛاہ گٔے، اور تتھ سۭتۍ سۭتۍ کرٕ بہٕ اکاؤنٹنگ ہٕنٛدۍ ترٛےٚ امپارٹنٹ کنسپٹ تۄہہِ سۭتۍ ڈِسکس، یتھ separate entity concept, money measurement concept تہٕ ڈُوَل آسپیکٹ کنسپٹ۔ امہِ برونٛٹھ کہِ بہٕ کرٕ أزیُک ویٖڈیو شروٗع، اگر تُہۍ یتھ چینلس پٮ۪ٹھ نٔے گۄڈٕنِکہِ لٹہِ چھِو وٕچھان یہِ چینل، تیٚلہِ چھُ تۄہہِ ذِمہٕ دٲری بنان کہِ تُہۍ کٔرِو یہِ سبسکرایب، بیٚیہِ کٔرِو بیل آیکن دبٲیِو ضروٗری، سُہ مٔشرٲیزیو نہٕ کینٛہہ، تِکیازِ کہِ پرٛٮ۪تھ کانٛہہ اپلوڈ گژھن والنہِ ویٖڈیوٕچ نوٹِفِکیشن یِیو تۄہہِ تیٚلہِ۔ بیٚیہِ کٔرِو پننٮ۪ن یارن، دوستن، رشتہٕ دارن سۭتۍ یہِ چینل شیئر، تاکہِ زیادٕ سے زیادٕ لوٗکن واتہِ اَمہِ سۭتۍ فٲیدٕ۔ ڈِیر فرینڈس، ڈِیر ویورز، راتھ کوٚر مےٚ تۄہہِ سۭتۍ ڈِسکس اکاؤنٹنگ پرنسپل کیٛاہ گوٚو۔ مےٚ ووٚن تۄہہِ راتھ، پرنسپل گوٚو a rule to follow and a guide to action۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ اکاؤنٹنگ پرنسپلن ہٕنٛز کتھ چھِ کران، اکاؤنٹنگ پرنسپل چھِ دۄیہِ قٕسمٕکۍ۔ یعنی اکاؤنٹنگ پرنسپل چھُ دۄن قٕسمن منٛز تقسیٖم یِوان کرنہٕ۔ یا چھِ اکاؤنٹنگ پرنسپلز کنسپٹس، نتہٕ چھِ اکاؤنٹنگ پرنسپلز کنونشنز۔ گوٚو، یِم تہِ اکاؤنٹنگ پرنسپلز چھِ، تِم چھِ دۄن کیٹگریزن منٛز تقسیٖم گژھان۔ کینٛہہ اکاؤنٹنگ پرنسپلز چھِ تِم، یِمن أسۍ ونان چھِ کنسپٹس، اور کینٛہہ اکاؤنٹنگ پرنسپلز چھِ تِم، یِمن أسۍ کنونشنز ونان چھِ۔ سوال چھُ اَسہِ برونٛہہ کُنٮ۪تھ کھڑا گژھان، ٲخٕر کنسپٹ کیٛاہ گوٚو تہٕ کنونشن کیٛاہ گوٚو؟ ماے ڈِیر فرینڈس، کنسپٹ وٕچھو۔ The word کنسپٹُک مطلب چھُ نوشن، ایبسٹریکشن۔ کنسپٹ گٔے تِم بیسک ایزمپشنز یا تِم بیسک کنڈِشنز، یِم فنڈامنٹل پِلٲرٕس چھِ، یِم بُنیاد چھِ اکاؤنٹنگ ہٕنٛز۔ یعنی اکاؤنٹنگ سبجیکٹٕچ، اکاؤنٹنگ پریکٹس یۄس چھِ، یا بُکس آف اکاؤنٹس پریپیئر کرنہٕ خٲطرٕ یِم بُنیادٕ چھِ، یِم فنڈامنٹل چیٖز چھِ، یِم فنڈامنٹل کنڈِشنز چھِ، یا یِم فنڈامنٹل ایزمپشنز چھِ، تِمن چھِ سارنٕے کنسپٹ ونان۔ دوٚیمٮ۪ن الفاظن چھِ اکاؤنٹنگ کنسپٹس گٔے تِم بیسک ایزمپشنز، یِم گٔے تِم بیسک کنڈِشنز، یِم فنڈامنٹل چھِ۔ اور ییٚلہِ ساتہٕ تہِ أسۍ اکاؤنٹنگ بُکس پریپیئر کرو، اکاؤنٹنگ بُکس پریپیئر کرنس منٛز یِمن بیسک ایزمپشنن تہٕ کنڈِشنن أسۍ مدد چھِ ہٮ۪وان، تِمنٕے چھِ أسۍ ونان، یِم ہسا گٔے کنسپٹس۔ کنسپٹس گٔے تِم بیسک پِلٲرٕس، یِمن بیسک پِلرن پٮ۪ٹھ سبجیکٹٕچ بُنیاد چھِ، یِمن پِلرن پٮ۪ٹھ سبجیکٹ دٔرِتھ چھُ۔ یِم کنسپٹس چھِ تِم، یِہنٛدِ وجہ سۭتۍ ییٚلہِ أسۍ یِم ایڈاپٹ چھِ کران، ییٚلہِ أسۍ یِمن مدد چھِ ہٮ۪وان اور یِہنٛدِسٕے بُنیادس پٮ۪ٹھ، یِہنٛدی بیسس پٮ۪ٹھ ییٚلہِ أسۍ بُکس آف اکاؤنٹس چھِ پریپیئر کران، تہٕ اَسہِ چھُ میلان اکھ یوٗنِفایِنگ سٹرکچر۔ یعنی اَسہِ چھُ بُکس آف اکاؤنٹس بناونہٕ خٲطرٕ یُس أسۍ سٹرکچر چھِ ایڈاپٹ کران، یا اکاؤنٹنگ پراسیس یا اکاؤنٹنگ رپورٹس یِم أسۍ بناوان چھِ، accounting records, books of accounting بناونس منٛز اکاؤنٹنگ سٹرکچر یا اکاؤنٹنگ پراسیس یُس أسۍ ایڈاپٹ کرو، یا اکاؤنٹنگ رپورٹس یِم أسۍ پریپیئر کرو، یِمن منٛز گٔژھ اکھ یوٗنِفارمِٹی آسٕنۍ۔ یہِ یوٗنِفارمِٹی چھِ تیٚلی پاسِبل ییٚلہِ أسۍ یِمن کنسپٹن کٲم ہٮ۪مو اور یِمنٕے کنسپٹن ہٕنٛدِس بُنیادس پٮ۪ٹھ أسۍ بُکس آف اکاؤنٹس پریپیئر کرو۔ گوٚو، ژھۄٹٮ۪ن لفظن منٛز تھٲیِو تُہۍ یاد، کنسپٹس چھِ تِم بیسک ایزمپشنز، یِم چھِ تِم بیسک کنڈِشنز، یِم نہٕ کُنہِ تہِ صوٗرتس منٛز أسۍ نظر انداز ہٮ۪کوکھ کٔرِتھ، یِم نہٕ کُنہِ تہِ صوٗرتس منٛز أسۍ ایوایڈ ہٮ۪کوکھ کٔرِتھ تَمہِ وِزِ، ییٚمہِ وِزِ أسۍ بُکس آف اکاؤنٹس پریپیئر چھِ کران۔ یِم چھِ بیسک پِلٲرٕس، یِمن پٮ۪ٹھ سبجیکٹٕچ بُنیاد چھِ۔ روٗد سوال کسٹم، روٗد سوال کنونشنز کیٛاہ گٔے؟ لفظ کنونشنُک مطلب چھُ اکھ، یہِ چھُ ٹریڈِشن، یہِ چھُ اکھ کسٹم، یا یہِ چھُ اکھ یوٗزیج۔ کنٹِنیوسلی چھِ کانٛہہ چیٖز أسۍ فالو کران، ییٚمہِ کہِ وجہ کِنۍ سُہ کسٹم چھُ بنیومُت یا سُہ چھُ ٹریڈِشن بنیومُت۔ اکاؤنٹنگ کنونشنز چھِ اے سارٹ آف گایڈ۔ ییٚمہِ ساتہٕ اَسہِ اکاؤنٹنگ سٹیٹمنٹس چھِ آسان بناوٕنۍ، فاینانشل سٹیٹمنٹس چھِ آسان بناوٕنۍ، فاینانشل سٹیٹمنٹ بناونس منٛز یِم اَسہِ گایڈ کران، تِمن چھِ أسۍ کنونشنز ونان۔ Though they are not basic pillars, though they are not basic assumptions, they are simply customs and they are simply traditions, but we have to follow them. These customs and traditions are to be followed. یِم چھِ اَسہِ فالو کرٕنۍ، یِمن ہُنٛد مدد تہِ چھُ اَسہِ ضروٗرت، یِم چھِ اَسہِ گایڈ کران، اور یِم کنونشنز چھِ تِم، یِمن کنونشنن ہٕنٛدِس بُنیادس پٮ۪ٹھ چھِ یِم فاینانشل سٹیٹمنٹس اَسہِ برونٛہہ کُن یِوان چھِ، یِم فاینانشل سٹیٹمنٹس أسۍ بناوان چھِ، تِم چھِ ریئلسٹک تہِ بنان، تِم چھِ ریلایبل تہِ بنان اور تِم چھِ یوٗزفُل تہِ بنان تمام تِمن کنسرنڈ پارٹیٖزن ہٕنٛدِ خٲطرٕ، یِم کنسرنڈ پارٹیٖز انٹرسٹڈ چھِ یِمن فاینانشل سٹیٹمنٹن منٛز آسان۔ گوٚو، تۄہہِ تھووُ ژھوٚٹ یاد، کانسیپٹ چھُ بیسک ایزمپشنز تہٕ کنڈِشنز، یِم چھِ تِم فنڈامنٹل پِلٲرٕس، یِمن پٮ۪ٹھ اکاؤنٹنگ ہٕنٛز بُنیاد چھِ۔ Conventions are nothing but they are the tradition and customs which guide us in the preparation of accounting statements. ؤلِو، وۄنۍ کرو أسۍ گۄڈٕ انڈرسٹینڈ کرنٕچ کوٗشِش، اکاؤنٹنگ کانسیپٹس کۭتیاہ چھِ۔ تۄہہِ چھُو یہِ سلایڈ، ییٚمہِ ساتہٕ تُہۍ یہِ وٕچھِو، اَسہِ چھُ نَو اکاؤنٹنگ کانسیپٹس۔ یِم چھِ اکاؤنٹنگ ہٕنٛدۍ basic pillars, accounting principles, basic accounting principles. یِمن منٛز گۄڈنیُک چھُ سیپریٹ اینٹِٹی کانسیپٹ، دوٚیِم چھُ منی میجرمنٹ کانسیپٹ، ترٛیٚیِم چھُ ڈُوَل آسپیکٹ کانسیپٹ، بیٛاکھ چھُ going concern concept, accounting period concept, realisation concept, accrual concept, matching concept تہٕ کاسٹ کانسیپٹ۔ یِم چھِ ٹوٹل اکاؤنٹنگ کانسیپٹس نَو۔ مگر ویڈیو گوٚژھ نہٕ طویل گژھُن، ویڈیو گوٚژھ نہٕ بوٚڑ گژھُن، ییٚمہِ کہِ وجہ کِنۍ تۄہہِ پتہٕ انٹرسٹ چھُ راوان۔ تَمہِ موٗجوٗب چھُ مےٚ ڈِسایڈ کوٚرمُت کہِ آز کرو یِمو نَوو کانسیپٹو منٛز صرف گۄڈٕنِکۍ ترٛےٚ کانسیپٹ تۄہہِ سۭتۍ ڈِسکس، اور باقٕے کانسیپٹ کرو بیٚکِس أکِس ویڈیوَس منٛز ڈِسکس۔ یِمن ترٛٮ۪ن کانسیپٹن منٛز یُس گۄڈنیُک کانسیپٹ چھُ، تَتھ چھِ أسۍ وَنان سیپریٹ اینٹِٹی کانسیپٹ، یا چھِس وَنان بزنس اینٹِٹی کانسیپٹ۔ یہِ چھُ بیسک کانسیپٹ اکاؤنٹنگ ہُنٛد۔ تُہۍ اَتھ ؤنِو بزنس اینٹِٹی کانسیپٹ یا ؤنِو سیپریٹ اینٹِٹی کانسیپٹ۔ اَمیُک سمپل لفظن منٛز اگر یہِ مانہٕ بہٕ تۄہہِ، اَمیُک فِکرِ تارنٕچ کرٕ کوٗشِش، اَمیُک مطلب گوٚو بزنس چھِ سیپریٹ، بزنس مین چھُ سیپریٹ۔ گوٚو that means تۄہہِ ہسا چھو اونرس تہٕ تٔمۍ سٕنٛدِس بزنسس درمیان اکھ ڈِمارکیشن لاین اکھ کھینچِنۍ۔ تۄہہِ چھو اکھ سیپریشن لاین اکھ کھینچِنۍ۔ تۄہہِ چھُو سمجھُن کہِ یُس بزنس مین چھُ، اگر چھُ سُہ بزنسُک اونرٕے چھُ، اگر چھُ سُہ بزنسس منٛز پنُن کیپٹلٕے چھُ انویسٹ کران، اگر بزنسس کامیاب تہٕ کامران بناونہٕ خٲطرٕ سٹرگل، محنت تہٕ مشقت یِہوے چھُ کران، مگر سٹل چھُو تۄہہِ بزنس مین تہٕ بزنسس درمیان اکھ سیپریشن لاین کھڑا کرٕنۍ۔ تۄہہِ چھُو سمجھُن کہِ بزنس یوٗنٹ چھُ ٹوٹل اکھ الگ entity in comparison to its owner or owners. ییٚلہِ یہِ چیٖز گژھِ، تَمہِ سۭتۍ کیٛاہ مطلب چھُ تیٚلہِ؟ بزنس تہٕ بزنس مین ییٚمہِ ساتہٕ أسۍ الگ الگ کرو، تَمیُک مطلب گوٚو اَسہِ چھُنہٕ بزنسس تہٕ بزنس مین سٕنٛدٮ۪ن ٹرانزیکشنن مِکس اپ کرُن کینٛہہ۔ یُس یہِ اکاؤنٹنگ پرنسپل چھُ، یُس یہِ اکاؤنٹنگ کانسیپٹ چھُ، یہِ چھُ تیٚلہِ ترٛےٚ چیٖز اَسہِ ہیٚچھناوان۔ گۄڈٕنِچ کَتھ چھُ یہِ وَنان کہِ ییٚمہِ ساتہٕ ہسا ایز این اکاؤنٹنٹ ژٕ بُکس آف اکاؤنٹس پریپیئر کرکھ، اور بُکس آف اکاؤنٹن منٛز ییٚلہِ ژٕ ٹرانزیکشنز لاگکھ ریکارڈ کرنہِ، ییٚلہِ ژٕ ایونٹس لاگکھ ریکارڈ کرٕنۍ، ژےٚ چھی بُکس آف اکاؤنٹس پریپیئر کرٕنۍ، ژےٚ چھے ٹرانزیکشن تہٕ ایونٹ ریکارڈ کرٕنۍ، مگر یِم گژھکھ ژےٚ ریکارڈ کرُن from business point of view, not from business point of view. یعنی گۄڈٕنِچ کَتھ چھُ accounting entity concept, separate entity concept, business entity concept، پہلی بات جو ہمیں سمجھاتا ہے، گۄڈٕنِچ کَتھ یُس اَسہِ سمجھاوان چھُ، ایز این اکاؤنٹنٹ، ییٚلہِ ہسا ژٕ یہِ پرنسپل فالو کرکھ، ایز این اکاؤنٹنٹ چھی ژےٚ یاد تھاوُن، ژٕ ییٚلہِ تہِ ٹرانزیکشنز ایونٹس ریکارڈ کرکھ، ییٚلہِ تہِ ژٕ بُکس آف اکاؤنٹس پریپیئر کرکھ، یِم چھے ژےٚ پریپیئر کرنہِ، یِمن ریکارڈنگ چھے ژےٚ کرٕنۍ from business point of view, not from business point of view. Business man point of view نہٕ کینٛہہ، بلکہِ بزنس پوینٹ آف ویو۔ یۄس کانٛہہ ٹرانزیکشن گٔے، امیُک کیٛاہ امپیکٹ گوٚو بزنسس پٮ۪ٹھ؟ یُس کانٛہہ ایونٹ گوٚو، امیُک کیٛاہ امپیکٹ گوٚو بزنسس پٮ۪ٹھ؟ بزنس مین سٕنٛدِ پرسنل لایفہِ پٮ۪ٹھ کیٛاہ پیوٚو یِمن ہُنٛد impact? This is not a matter of concern for an accountant. اکاؤنٹنٹس خٲطرٕ چھُ مسلہٕ کہِ یۄس ٹرانزیکشن تہٕ ایونٹ تٔمِس ریکارڈ چھُ کرُن، یہِ چھُ تٔمِس from business point of view record کرُن۔ نمبر اکھ۔ نمبر دوٚیِم، بزنس مین ییٚلہِ أسۍ الگ سمجھون تہٕ بزنس سمجھون الگ، تَمیُک مطلب گوٚو اَسہِ چھِ بزنس چہِ ٹرانزیکشن کرنہِ ریکارڈ، بزنس مین سٕنٛز ٹرانزیکشن چھَنہٕ کرنہِ اَسہِ ریکارڈ کینٛہہ۔ گوٚو بزنس مین چھُ اکھ انڈیویجول تہٕ بزنس چھُ اکھ سیپریٹ اینٹِٹی۔ بزنس مینس اگر کینٛہہ پرسنل ٹرانزیکشنز آسن، تِمن پرسنل ٹرانزیکشنن ہُنٛد اگر کانٛہہ امپیکٹ بزنسس پٮ۪ٹھ اوس نہٕ کینٛہہ، تَمیُک مطلب گوٚو یِم چھِ پرسنل نیچر ٹرانزیکشنز، یِم چھِ پرسنل ٹرانزیکشنز، یِم چھِ انڈیویجول ٹرانزیکشن بزنس مین سٕنٛز، یِمن چھُنہٕ بزنس ٹرانزیکشنن سۭتۍ کٕہٕنۍ تعلق، اس لیے یِن نہٕ یِم اکاؤنٹنگ بُکسن منٛز ریکارڈ کرنہٕ کینٛہہ۔ بہٕ دِمو تۄہہِ ژھوٚٹ مثال اکھ، بہٕ کرٕ تۄہہِ اکھ ایگزامپل سمجھاونٕچ کوٗشِش، تُہۍ بوٗزِو۔ بِزنِس مینَن دیُت مُلٲزمَس تنخواہ، یہِ گٔے سیلری۔ ییٚلہِ أمۍ تنخواہ دیُت، گوٚو یہِ چھُ بِزنِسُک خرچہٕ، یہِ پَزِ اَسہِ بِزنِس کٮ۪ن بُکَن منٛز رِکارڈ کَرُن۔ بِزنِس مینَن دِژ دُکانَس کِراے، گوٚو یہِ چھُ بِزنِسُک خرچہٕ، یہِ پَزِ اَسہِ رِکارڈ کَرُن۔ بِزنِس مینَن دِژ پنٛنِس بَچَس کالیج گژھنہٕ خٲطرٕ کِراے۔ اگر بِزنِس مینَن پنٛنِس بَچَس دِژ کالیج گژھنہٕ خٲطرٕ کِراے، یہِ چھُ یِمَن مٲلۍ پٔتھرَن اَکھ ذٲتی معاملہٕ۔ یہِ چھِ اَکھ پٔرسنل ٹرانزیکشن۔ یہِ پٔرسنل ٹرانزیکشن یی نہٕ بِزنِسَس منٛز رِکارڈ کرنہٕ کینٛہہ۔ ہاں، دُکانَس دِژ کِراے، یہِ چھِ بِزنِس ٹرانزیکشن، یی بُکس آف اکاؤنٹن منٛز رِکارڈ کرنہٕ۔ بِزنِس مینَن اگر بَچَس دِژ گاڑِ کِراے، یی نہٕ رِکارڈ کرنہٕ کینٛہہ، because یہِ چھِ تٔمۍ سٕنٛز پٔرسنل ٹرانزیکشن۔ اگر بِزنِس مینَن بَچَس دیُت سکوٗل فیٖس، یہِ سکوٗل فیٖس چھُ بِزنِس مینَس خرچہٕ، اَتھ چھُنہٕ بِزنِسَس سۭتۍ کٕہٕنۍ تہِ تعلُق اور یہِ ٹرانزیکشن یی نہٕ بِزنِسَس منٛز رِکارڈ کرنہٕ کینٛہہ۔ ہوپ تۄہہِ تٔر میٲنۍ کَتھ فِکرِ بہٕ کیٛاہ چھُس وَنان۔ میون غرض چھُ، تمام تِم ٹرانزیکشن چھو تۄہہِ رِکارڈ کرنہِ، یِم ٹرانزیکشن بِزنِس ٹرانزیکشنز آسن، یِم پٔرسنل ٹرانزیکشنز آسن، تِم چھنہٕ تۄہہِ رِکارڈ کرنہِ کینٛہہ۔ البتہ اکھ کَتھ کرٕ بہٕ ییٚتہِ، بڑٕ اِمپاٹنٹ کَتھ چھِ۔ سۄ پٔرسنل ٹرانزیکشن، ییٚمہِ پٔرسنل ٹرانزیکشنُک ڈایریکٹ اور اِنڈایریکٹ رٲبطہٕ جُڑِ بِزنِسَس سۭتۍ، تیٚلہِ چھُ سُہ ٹرانزیکشن رِکارڈ کَرٕنۍ۔ مثال، بِزنِس مینَس چھُ پونٛسہٕ گرِ، أمۍ اوٚن یِہوٚے گرِ پونٛسہٕ، ترٛووُن بِزنِسَس منٛز، گوٚو یہِ بَنے کیپِٹل۔ گوٚو یہِ اوس بِزنِس مینَس پَنُن پٔرسنل پونٛسہٕ، مگر یہِ پٔرسنل پونٛسہٕ کٔمِس دیُت أمۍ؟ أمۍ دیُت یہِ پٔرسنل پونٛسہٕ بِزنِسَس، گوٚو یہِ بَنے کیپِٹل۔ یہِ کیپِٹل کیٛاہ چھُ؟ سمجھجو، بِزنِس مین چھُ یہِ کیپِٹل دِنہٕ سۭتۍ بنان بِزنِسُک کرٛیڈِٹر، بِزنِسُک قرض دار۔ یعنی بِزنِس چھِ بنان بِزنِس مین سٕنٛز قرض دار۔ مثال، اگر بِزنِسَس کیپِٹل اوس ضروٗرت، یہِ ہیٚیہِ ہے بینکَس، گوٚو بِزنِس دارِ ہے پونٛسہٕ بینکَس۔ وۄنۍ دیُت بِزنِس میننٕے أمِس یہِ کیپِٹل، گوٚو بِزنِس بنے قرض دار کٔمۍ سٕنٛز؟ بِزنِس مین سٕنٛز۔ توے چھُ مےٚ ییٚتہِ لیوٗکھمُت، business man is the creditor of business۔ Creditor کُس گوٚو؟ ییٚمِس أسۍ پونٛسہٕ آسو داران۔ ییٚمِس أسۍ آسو پونٛسہٕ داران، سُہ گوٚو کرٛیڈِٹر۔ گوٚو ییٚلہِ ہسا بِزنِس مین کیپِٹل چھُ اَنان پننہِ گرِ، سُہ چھُ کران اِنویسٹ کَتھ منٛز؟ بِزنِسَس منٛز۔ گوٚو یہِ چھُ بنان تیٚلہِ بِزنِس أمۍ سٕنٛز قرض دار۔ مگر سۭتۍ تھٲیزیو یاد، اگر بِزنِس مین بِزنِس منٛز کینٛہہ کَڑِ، یہِ اِن کیش کٔڑتن، یہِ اِن کاینڈ کٔڑتن۔ مثال کے طور پر، مےٚ ووٚن تۄہہِ گۄڈَے، اگر پٔرسنل ٹرانزیکشن ٲس، مگر جُڑے کَتھ سۭتۍ؟ بِزنِسَس سۭتۍ۔ أمۍ بوٚر بَچَس فیٖس، مگر پونٛسہٕ کٔڑِن بِزنِس منٛز۔ بَچَس فیٖس بَرٕنۍ ٲس پٔرسنل ٹرانزیکشن۔ بَچَس فیٖس بَرٕنۍ ٲس پٔرسنل ٹرانزیکشن، مگر پونٛسہٕ کَتہِ کوٚڑُن؟ بِزنِس منٛز۔ اگر پونٛسہٕ بِزنِس منٛز کوٚڑُن، گوٚو بِزنِس دَپٮ۪س، ییٚلہِ ژےٚ گرِ اوٚنُتھ پونٛسہٕ، بہٕ بَنییَس چٲنۍ قرض دار۔ اگر ژےٚ مےٚ نِش پونٛسہٕ نیوٗتھ، پَتہٕ کوٚرُتھ یہِ گرِکٮ۪ن مصروٗفیاتَن پٮ۪ٹھ خرٕچ، پَتہٕ کوٚرُتھ ژےٚ گرِکٮ۪ن ضروٗریاتَن پٮ۪ٹھ خرٕچ، اَتھ چھُسَے بہٕ ڈرایِنٛگَس وَنان، گوٚو یُس چون قرضہٕ مےٚ پٮ۪ٹھ اوس کیپٹل کِس صوٗرتَس منٛز، سُہ قرضہٕ چھی ژےٚ اَمہِ سۭتۍ نکھٕ وَسان۔ تَوَے تھٲیزیو یاد، یَتَس چھُ مےٚ لیوٗکھمُت، business man is the creditor of business and capital introduced by him is a liability for business. However, if something cash or kind is withdrawn by businessman from business is owned by the owner to the business. یہِ گژھِ تھاوُن تۄہہِ یاد۔ گوٚو تٔر اَسہِ کَتھ فِکرِ۔ سیپریٹ اینٹِٹی کانسیپٹ چھُ اَسہِ وَنان کہِ اگر تۄہہِ بِزنِسٕچ رِیَل پٔرفارمنس وٕچھِنۍ چھو، بِزنِسٕچ ایگزیکٹ پوزِشن وٕچھِنۍ چھو، تیٚلہِ پَزِ نہٕ بِزنِسَس تہٕ بِزنِس مینَس مِکس اَپ کَرُن کینٛہہ۔ تیٚلہِ پَزِ گَرٕ اَسہِ تھاوُن الگ، بِزنِس تھاوٕنۍ الگ۔ اگر اَسہِ یہِ چیٖز کوٚر نہٕ کینٛہہ، أسۍ روزو بِزنِس منٛز چیٖز نِوان، أسۍ روزو بِزنِس منٛز ایز این اونر پونٛسہٕ گَرٕ نِوان، پگاہ وَنو پرٛافِٹ چھُنہٕ زیوٗنمُت کینٛہہ۔ نہ، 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 سۄ کَتھ چھَنہٕ، بلکہِ یِم پٔرسنل ٹرانزیکشنز آسن، تِم روزن الگ، بِزنِس ٹرانزیکشنز روزن الگ، بُکس آف اکاؤنٹس بنن بِزنِس ٹرانزیکشنن ہٕنٛز، پٔرسنل ٹرانزیکشنن ہٕنٛز بنن نہٕ کینٛہہ۔ ہاں، اگر پٔرسنل ٹرانزیکشنن ہُنٛد کانٛہہ اِفیکٹ کتھ پٮ۪ٹھ پیوٚو؟ بِزنِسس پیوٚو۔ کانٛہہ پٔرسنل ایکسپینس چھُ، اگر یہِ بِزنِس منٛز کیش آو اَمہِ خٲطرٕ کڑنہٕ، کانٛہہ پٔرسنل لایبلٹی چھِ، اگر کیش کوٚڑُن بِزنِس منٛز سُہ پے کرنہٕ خٲطرٕ، تیٚلہِ یی سُہ بِزنِس مینس ریکارڈ کرنہٕ، مگر پٔرسنل ٹرانزیکشن یِمو ورٲے یِن نہٕ ریکارڈ کرنہٕ کینٛہہ۔ بیٚیہِ تھٲیزیو، مطلب، اکھ اِمپاٹنٹ کتھ یاد، لیٖگل اکھ کتھ چھِ۔ جویِنٹ سٹاک کمپنی یۄس فارم آف بِزنِس چھےٚ، کارپوریٹ کمپنیٖز، یِم کارپوریٹ ہاوسٕز چھِ، یِم کمپنیٖز چھِ، کمپنیٖز چھِ یِوان ماننہٕ لیٖگلی تہِ، یعنی ایز پٔر لا تہِ چھِ یِم یِوان ماننہٕ سیپریٹ اینٹِٹیٖز، اور ییٚمہِ ساتہٕ أسۍ اکاؤنٹنگ بُکٕس تِہنٛز چھِ پریپیئر کران، اکاؤنٹس بُکٕس تہِ چھِ اَسہِ پٮ۪وان پریپیئر کرنہِ باے فالوئنگ this concept. یعنی joint stock company form of business، یہِ حظ چھِ تِم بزنس یِم بزنسن for the preparation of books of accounts تہِ چھِکھ تِم أسۍ مانان سیپریٹ اینٹِٹیٖز اور لا تہِ چھُ تِمن مانان سیپریٹ اینٹِٹیٖز۔ روٗد سوال سول پروپریٹرشپ یا پارٹنرشپ۔ سول پروپریٹرشپ مطلب گٔے ون مین بزنس، سُہ دُکان یُس دُکان أکِس نفرٕ سُنٛد آسہِ، ییٚمیُک مٲلِک اَکُے نفر آسہِ۔ پارٹنرشپ گٔے شراکت۔ گوٚو یِم بزنس ون مین بزنس آسان یا یِم پارٹنرشپ آسان، شراکت دٲری پٮ۪ٹھ یِم بزنس آسان چلان، یِم چھِ أسۍ مانان سیپریٹ اینٹِٹیٖز، مگر only for preparation of books of accounts۔ Legally تہٕ لا چھُنہٕ یِمن دۄن بزنسن مانان سیپریٹ اینٹِٹیٖز کینٛہہ۔ گوٚو یہِ تھٲیزیو اکھ اِمپاٹنٹ کتھ تُہۍ یاد، سول پروپریٹرشپ تہٕ پارٹنرشپ یِم چھِ، یِم زٕ فارم آف بزنسز چھِ سیپریٹ اینٹِٹیٖز یا یِم چھِ separate entities for the preparation of books of accounts۔ لا چھُنہٕ یِمن مانان، قبوٗل کران۔ As per law, they are not treated as separate entities. However, joint stock company یِم چھِ، تِم چھِ for the preparation of books تہِ سیپریٹ اینٹِٹیٖز اور تِمن چھُ قانوٗن تہِ، لا تہِ چھُ تِمن مانان سیپریٹ اینٹِٹیٖز۔ ہوپ کہِ بزنس اینٹِٹی کانسیپٹ آسہِ تۄہہِ سمجھ آمُت۔ جسٹ کرٕ بہٕ بیٚیہِ تۄہہِ أکِس سیکنڈس منٛز ایکسپلین یہِ۔ بزنس اینٹِٹی کانسیپٹ چھُ ونان، ایز این اکاؤنٹنٹ ییٚمہِ ساتہٕ ژٕ بُکس آف اکاؤنٹس بناوکھ، ژٕ کٔرۍ زِ بزنس تہٕ بزنس، بزنس مین تہٕ تمیُک اونر، یِمن منٛز کٔرۍ زِ سیپریشن لاین اکھ کھڑا۔ یِم چھِ الگ الگ زٕ اینٹِٹیٖز، یِم چھِ الگ الگ زٕ، یتھ أسۍ ونو الگ الگ زٕ اینٹِٹیٖز، الگ الگ زٕ پٔرسنز، الگ الگ زٕ انڈیویجولز، اور ژٕ ٲسۍ زِ ریکارڈ کران بزنس بُکسن منٛز from business point of view, from business man's point of view ٲسۍ زِ نہٕ کران ریکارڈ کینٛہہ۔ بیٚیہِ ٲسۍ زِ بزنس ٹرانزیکشن کران ریکارڈ، پٔرسنل ٹرانزیکشن ٲسۍ زِ نہٕ ریکارڈ کران کینٛہہ۔ بیٛاکھ اکھ اِمپاٹنٹ کانسیپٹ، ییٚلہِ ژٕ ٹرانزیکشنز تہٕ ایونٹس ریکارڈ کرکھ، ایز این اکاؤنٹنٹ پزنَے ژےٚ تِمے یاژٕ ٹرانزیکشنز ریکارڈ کرنہِ، یِم ٹرانزیکشنز ژٕ میجر ہٮ۪ککھ کٔرِتھ، یِم ٹرانزیکشنز ژٕ ایکسپریس ہٮ۪ککھ کٔرِتھ اِن ٹرمز آف مٔنی۔ گوٚو مٔنی میجرمنٹ کانسیپٹ چھُ اَسہِ وَنان، تِمے یٲتۍ ٹرانزیکشن تہٕ تِمے یٲتۍ ایونٹ پزنو تۄہہِ اکاؤنٹنگ بُکن منٛز ریکارڈ کرٕنۍ، یِم ٹرانزیکشنز مانیٹری ٹرمزن منٛز ژٕ ایکسپریس ہٮ۪کہٕ ہاکھ کٔرِتھ۔ اگر اَمیُک بیٚکہِ انداز معنی سمجھو، اَمیُک مطلب گوٚو تمام تِم فیکٹس، تمام تِم ٹرانزیکشنز، تمام تِم ایونٹس یا تمام تِم چیٖز، اگر تِم خبر کۭتیاہ تہِ اِمپاٹنٹ آسن، مگر ہٮ۪کوکھ نہٕ أسۍ تِم کنوٲٹ کٔرِتھ، ہٮ۪کوکھ نہٕ أسۍ تِم میجر کٔرِتھ، ہٮ۪کوکھ نہٕ أسۍ تِم ایکسپریس کٔرِتھ اِن ٹرمز آف مٔنی، تِم یِن نہٕ تیٚلہِ ریکارڈ کرنہٕ کینٛہہ۔ مثال کے طور پر، اَسہِ ہیوٚت مال، یہِ گٔے پرچیز، یعنی پرچیز آف گُڈٕس۔ اَسہِ کوٚر express in terms of money، 10,000 ہیوٚت مال، یہِ کَرو ریکارڈ۔ اَسہِ کُن مال رۄپیَس 20,000، اَسہِ کٔر یہِ sale express in terms of money، أسۍ کَرو یہِ ریکارڈ۔ اَسہِ گوٚو خرچہٕ، أسۍ کَرو یہِ خرچہٕ express in terms of money، أسۍ کَرو یہِ ریکارڈ۔ اَسہِ زیٖنۍ اِنکم، أسۍ کَرون یہِ income express in terms of money، أسۍ کَرون یہِ ریکارڈ۔ مگر سٲنۍ مُلٲزِم چھِ ہارڈ ؤرکِنٛگ، سٲنۍ مُلٲزِم چھُ آنیسٹ، سٲنۍ مُلٲزِم چھُ لایل، سٲنۍ مُلٲزِم چھُ نالیجبل، سٲنۍ مُلٲزِم چھِ سِکِلفُل، سٲنۍ مُلٲزِم چھِ اِنٹیلِجنٹ۔ یِم سٲری چھِ تِم کالٹیٖز، یِم کالٹیٖز اکھ اِمپاٹنٹ رول چھِ کران پٕلے سٲنۍ بِزنِس سکسیسفُل بناونس منٛز۔ مگر یہِ آنیسٹی، یہِ اِنٹیلِجنس، یہِ ہارڈ ؤرٕک، یہِ سِکِلفُل آسُن، یہِ نالیجبل آسُن، یہِ چھِنہٕ بہٕ ہٮ۪کان میجر کٔرِتھ اِن ٹرمز آف مٔنی کینٛہہ۔ گوٚو، یِم چھِ تِم کالِٹیٹِو فیکٹٲرٕس، یِم نہٕ بہٕ میجر چھُسکھ ہٮ۪کان کٔرِتھ کینٛہہ۔ ییٚلہِ نہٕ بہٕ تِم ایکسپریس ہٮ۪کَکھ اِن ٹرمز آف مٔنی کٔرِتھ کِہیٖنۍ، تیٚلہِ پَزِ تۄہہِ یاد تھاوُن یِتھی اِمپاٹنٹ آیٹمٕز دۄہ، یِم چھِ واریاہ اِمپاٹنٹ، مگر یِم ہٮ۪کَکھ نہٕ بہٕ میجر کٔرِتھ کینٛہہ، تَوَے پَزَن نہٕ مےٚ یِم ریکارڈ کَرٕنۍ کینٛہہ۔ دوٚیِم چیٖز تھٲیزیو تُہۍ یاد، مٔنی میجرمنٹ کانسیپٹ چھُ وَنان تمام ٹرانزیکشنز تہٕ ایونٹس۔ بِزنِسَس منٛز چھُ اَکُے میجرِنگ یوٗنِٹ۔ ژےٚ چھی نہٕ کے جیٖز، ژےٚ چھی نہٕ کوینٹلز، ژےٚ چھی نہٕ یوٗنِٹس، پیٖسِز۔ مطلب، ژٕ چھُکھ اَنان فٔرنیٖچر، کُرسی 10 pieces, tables 12 pieces, raw material 7 tons, fan 10 pieces, computer 10 units. مگر یِم یوٗنِٹس چھِ، پیٖسِز چھِ، کے جیٖز چھِ، کوینٹلز چھِ، ٹنز چھِ، میٖٹٲرٕس چھِ، لیٖٹٲرٕس چھِ، یِم چھِ یوٗنِٹس۔ مگر اکاؤنٹنگ منٛز چھنہٕ یِمن یوٗنِٹن کٕہٕنۍ تہِ وُکتھ۔ ییٚتہِ چھُ میجرِنگ یوٗنِٹ اَکُے، سُہ گٔے مٔنی۔ اور پرٛٮ۪تھ کانٛہہ چیٖز یُس تۄہہِ ریکارڈ آسیو کَرُن، سُہ پَزِ ایکسپریس کَرُن اِن ٹرمز آف مٔنی، اَدٕ پَزِ سُہ ریکارڈ کَرُن۔ دوٚیِم چیٖز تھٲیِو تُہۍ یاد، بیٛاکھ کَتھ، سُہ گوٚو یۄس تہِ ruling currency of the country آسہِ، ییٚمہِ کنٹری ہٕنٛدۍ تُہۍ اکاؤنٹنٹ ٲسِو، یَتھ کنٹری منٛز تُہٕنٛز بِزنِس آسہِ، ییٚمہِ کنٹری منٛز تُہۍ اکاؤنٹنگ بُکٕس ٲسِو ریکارڈ کران، تَتھ کنٹری منٛز یُس روٗلِنگ کرنسی آسہِ، سۄے روٗلِنگ کرنسی چھِ بنان میجرِنگ یوٗنِٹ فار اکاؤنٹنگ۔ مگر ییٚلہِ یہِ مٔنی میجرمنٹ کانسیپٹ أسۍ فالو چھِ کران، اَتھ مٔنی میجرمنٹ کانسیپٹس چھِ زٕ لِمِٹیشنز۔ اَتھ چھِ زٕ ڈرابیکٕس، اَتھ چھِ زٕ ڈِمیرِٹٕس، اَتھ چھِ زٕ بَجہِ خٲمیہِ۔ یِم چھَنہٕ اَمہِ کِس اَتھ کانسیپٹس ییٚلہِ یِم زٕ خٲمی چھِ، اَمہِ کہِ وجہ سۭتۍ چھِ یِم جنرل اکاؤنٹنگ ہٕنٛز ڈرابیکٕس بَنان۔ Because ییٚلہِ فاینانشل اکاؤنٹنگ منٛز أسۍ مٔنی میجرمنٹ کانسیپٹ فالو کرو، یُس یَتھ کانسیپٹس خٲمی آسہِ، اَمہِ کانسیپٹ کہِ وجہ سۭتۍ چھُ سُہ خٲمی کَتھ منٛز تہِ پَتہٕ شٲمِل گژھان؟ اکاؤنٹنگ منٛز تہِ شٲمِل گژھان۔ گۄڈٕنِچ بٔڑ خٲمی چھِ، یُس بہٕ تۄہہِ وَنان چھُسو کہِ مٔنی میجرمنٹ کانسیپٹ ییٚلہِ دَپان چھُ، تِمَے یٲتۍ چیٖز کٔرۍزیوکھ ریکارڈ، یِم ایکسپریس ہیٚکِو کٔرِتھ اِن ٹٔرمٕز آف مٔنی۔ تَمیُک مطلب گوٚو واریاہ کینٛہہ تِم اِمپاٹنٹ چیٖز، واریاہ کینٛہہ تِم اِمپاٹنٹ فیکٹٲرٕس، واریاہ کینٛہہ تِم اِمپاٹنٹ آسپیکٹس، یِم بِزنِس کِس سکسیسس منٛز اکھ اِمپاٹنٹ رول چھِ پلے کران، مگر ییٚلہِ نہٕ أسۍ تِم میجر چھِکھ ہٮ۪کان کٔرِتھ کِہیٖنۍ، تیٚلہِ چھِ تِم اِگنور گژھان ریکارڈنگ منٛز۔ یَتھ بہٕ وَنان چھُسو تۄہہِ، کالِٹیٹِو آسپیکٹ چھُ اِگنور گژھان۔ یہِ آنیسٹی چھِ اِمپاٹنٹ، مگر اَتھ چھَنہٕ جاے میلان ریکارڈنگ منٛز کُنہِ جایہِ۔ یہِ ہارڈ ؤرٕک چھُ بَڑٕ اِمپاٹنٹ، مگر یہِ چھُنہٕ اکاؤنٹنگ بُکَس منٛز کُنہِ جایہِ ریکارڈ گژھان کِہیٖنۍ۔ یہِ سِکِلفُل آسُن چھُ واریاہ اِمپاٹنٹ، مگر یہِ چھُنہٕ اکاؤنٹنگ منٛز کُنہِ جایہِ ریکارڈ گژھان کینٛہہ۔ یہِ لایل آسُن چھُ واریاہ اِمپاٹنٹ، مگر یہِ چھُنہٕ اکاؤنٹنگ منٛز کُنہِ جایہِ ریکارڈ گژھان کینٛہہ۔ گوٚو گۄڈٕنِچ لِمِٹیشن چھِ، because of this concept qualitative aspect چھُ گژھان اِگنور۔ دوٚیِم چیٖز چھُ، ییٚلہِ أسۍ پرٛٮ۪تھ کانٛہہ چیٖز میجر کرو اِن ٹٔرمٕز آف مٔنی، اور تۄہہِ چھو پتہ کہِ مٔنی یُس چھُ، اَمیُک ویلیو چھُنہٕ کانسٹنٹ روزان کینٛہہ۔ مٔنیُک ویلیو چھُ اِنکریٖز ڈِکریٖز گژھان، یہِ چھُ فلکچُویٹ گژھان۔ یَتھ أسۍ وَنٲنی چھِ concept time value of money. مطلب، تُہۍ وٕچھِو، أسۍ چھِ، یِم سٲنۍ گرینڈ پیرنٹس چھِ یا یِم سٲنۍ پیرنٹس چھِ، تِمن نِش آسیو تۄہہِ عام کَتھ بوٗزمٕژ، ہے، تَمہِ دۄہُک 1000 رۄپیہِ گٔے أزِکۍ 10,000۔ تہِ کیٛاہ چھِ تِم وَنان، تَمہِ دۄہُک 1000 رۄپیہِ گٔے أزِکۍ 10,000؟ تَمیُک مطلب گوٚو، تِم چھِ وَنان، سٲنِس زمانَس منٛز اگر أسۍ 1000 رۄپیہِ ہٮ۪تھ بازر نیرہاو، یہِ تَتہِ یی ہے بازرٕ، برابر یِن تِم چیٖز آز کٔژَن ساسَن؟ 10,000۔ گوٚو، تَمہِ دۄہ، آز برونٛٹھ 20 ؤرِیُک یُس رۄپیہِ 1000 چھُ، یہِ تَتھ رۄپیہِ 1000س پرچیزِنگ پاورٕچ قوت ٲس، یہِ سُہ رۄپیہِ 1000 بازرٕ منٛز ہیٚکہِ ہے دِتھ، آز چھِ تِمَے گُڈٕس ہٮ۪نہٕ خٲطرٕ اَسہِ 10,000 خرٕچ کَرٕنۍ۔ ییٚلہِ تُہۍ مٔنی میجرمنٹ کانسیپٹ ایڈاپٹ کٔرِو، یُس تۄہہِ آز برونٛٹھ 30 ؤری ایسیٹ آسیو ہیوٚتمُت رۄپیَس 30,000، تۄہہِ آسیو سُہ ریکارڈ آز کوٚرمُت پننٮ۪ن بُکسن منٛز 30,000 پٮ۪ٹھ۔ کیٛازِ؟ تَمہِ دۄہ ییٚلہِ تۄہہِ میجر سُہ کوٚروُن اِن ٹٔرمٕز آف مٔنی، تَتھ اوس تَمہِ دۄہ ویلیو 30,000۔ اور یِہوٚے 30,000 پٮ۪ٹھ چھُو تۄہہِ یہِ اکاؤنٹنگ بُکن منٛز لیوٗکھمُت۔ مگر ییٚلہِ آز تَمہِ ایسیٹُک تہِ ویلیو وٕچھِو، سُہ ہیٚکہِ واریاہ زیادٕ ٲسِتھ یا سُہ ہیٚکہِ واریاہ کم ٲسِتھ۔ گوٚو، مٔنی میجرمنٹ کانسیپٹ چھُ اِگنور کران۔ یہِ چھُ ٹایم ویلیو آف مٔنی چھُ، یُس یہِ مٔنی ویلیو اِنکریٖز تہٕ ڈِکریٖز چھُ گژھان، یہِ اِنکریٖز تہٕ ڈِکریٖز ویلیو یُس مٔنی ہُنٛد چھُ گژھان، یہِ چھُ گژھان اِگنور۔ یہِ وجہ چھُ، یہِ تہِ چھُ اکھ بٔڑ لِمِٹیشن بنان سانہِ خٲطرٕ اَتھ مٔنی میجرمنٹ کانسیپٹس منٛز، اور یہِ لِمِٹیشن چھِ پتہٕ فاینانشل اکاؤنٹنگ ہٕنٛز تہِ اکھ بٔڑ لِمِٹیشن بنان۔ تہٕ ترٛیٚیِم تہٕ أزکہِ ویٖڈیوُک، أزکہِ دۄہُک ٲخری کانسیپٹ، سُہ گوٚو dual aspect concept. Dual aspect concept چھُ وَنان اکاؤنٹنٹس ہٮ۪س دِوان، ژینوَن دِوان کہِ یۄس تہِ ژٕ ٹرانزیکشن ریکارڈ کَرَکھ، ژٕ تھٲیزِ یاد، پرٛٮ۪تھ کانٛہہ ٹرانزیکشن یا پرٛٮ۪تھ کانٛہہ اِوٮ۪نٛٹ یُس چھُ، اَتھ چھِ زٕ آسپیکٹس آسان، اَتھ چھِ زٕ سایڈ آسان، اَتھ چھِ زٕ اِفیکٹس آسان۔ اور یِم زٕ اِفیکٹ آسنَس چھِ أسۍ وَنان dual. Dual means two aspects، گوٚو ٹوٗ آسپیکٹس۔ پرٛٮ۪تھ کانٛہہ ٹرانزیکشن تہٕ پرٛٮ۪تھ کانٛہہ اِوٮ۪نٛٹ یُس چھُ، اَتھ چھِ زٕ آسپیکٹس آسان۔ اور یِم دۄنوَے آسپیکٹ یِم چھِ، یِم دۄنوَے آسپیکٹ چھِ، ژےٚ پَزنَے یِم گۄڈٕ دۄنوَے آسپیکٹ رِکاگنایز کَرٕنۍ، کُس کُس آسپیکٹ چھُس، اور پَتہٕ پَزنَے یِم دۄنوَے آسپیکٹ ژےٚ ریکارڈ تہِ کَرٕنۍ۔ رِکاگنایز تہِ پَزنَے کَرٕنۍ، رِیَلایز تہِ پَزنَے کَرٕنۍ، اور پَتہٕ پَزنَے ریکارڈ تہِ کَرٕنۍ۔ تَمیُک مطلب گوٚو، اکاؤنٹنٹ صٲبا، ییٚلہِ تہِ ژٕ کانٛہہ اینٹری، ییٚلہِ تہِ ژٕ کانٛہہ ٹرانزیکشن، ییٚلہِ تہِ ژٕ کانٛہہ اِوٮ۪نٛٹ ریکارڈ کرنُک موقعہٕ یی، گۄڈٕ کٔرۍ زِ تَمہِ ٹرانزیکشنُک تہٕ تَمہِ اِوٮ۪نٛٹٕکۍ یِم زٕ آسپیکٹس تَتھ منٛز اِنوالو آسنَے، یِم ڈُوَل آسپیکٹس تَتھ منٛز اِنوالو آسنَے، تِم کٔرۍ زِ گۄڈٕ تلاش، تِم ژھٲنٛڈۍ زِ گۄڈٕ، اور پَتہٕ کٔرۍ زِ تِم ژٕ ریکارڈ۔ تَوَے چھِ أسۍ وَنان، یہِ کانسیپٹ چھُ وَنان that for every debit there is a corresponding and equal credit. پرٛٮ۪تھ ڈیبٹس چھُ آسان کریڈٹ، مگر ڈیبٹس یُس کریڈٹ آسہِ، تِم آسان دۄنوَے ایماونٹس ایکول۔ اور یہِ ڈُوَل آسپیکٹ کانسیپٹ یُس چھُ، یہِ چھُ فنڈامنٹل، یہِ چھُ بیس بنان۔ اَمہِ کِسٕے بُنیادس پٮ۪ٹھ چھُ double entry system of book keeping کھڑا۔ یعنی double entry system of book keeping یُس چھُ نا، double entry system of book keeping چھُ کھڑا ڈُوَل آسپیکٹ کانسیپٹسٕے پٮ۪ٹھ۔ اور اَمی ڈُوَل آسپیکٹ کانسیپٹ کہِ وجہ سۭتۍ چھِ اَسہِ اکھ بیسک اکاؤنٹنگ اِکویشن برونٛہہ کُن یِوان، یَتھ اکاؤنٹنگ اِکویشنس أسۍ وَنان چھِ assets is equal to capital plus liabilities۔ چوٗنٛکہِ اکاؤنٹنگ اِکویشنس پٮ۪ٹھ چھِ واریاہ لیکچرز مےٚ دِتمٕتۍ اور تِم چھِ یَتھ چینلہِ پٮ۪ٹھ اپلوڈ تہِ گٔمٕتۍ۔ تُہۍ ہیٚکِو چینلہِ منٛز اکاؤنٹنگ اِکویشنُک کانسیپٹ اَصٕل پٲٹھۍ وٕچھِتھ۔ مگر ییٚتہِ کَرٕ بہٕ صرف یَتھ کَتھِ پٮ۪ٹھ اکتفا کہِ ڈُوَل آسپیکٹ کانسیپٹ چھُ بیس بَنان اکاؤنٹنگ اِکویشنُک، یۄس اکاؤنٹنگ اِکویشن چھِ assets is equal to capital plus liabilities۔ اور اکھ کتھ تھٲیزیو یاد، یِتھ پٲٹھۍ نیوٹنز لا آف موشن چھُ، there is equal and opposite reaction, every action there is equal and opposite reaction۔ یِہوٚے نیوٹنز لا آف موشن اگر تُہۍ اکاؤنٹنگ منٛز ایپلاے کٔرِو، ڈُوَل آسپیکٹ کانسیپٹس پٮ۪ٹھ ایپلاے کٔرِو، تیٚلہِ چھُ أسۍ ییٚتہِ ونان، دپان every debit has equal and opposite amount of credit. Every debit has equal and opposite amount of credit. اور یُس یہِ اکاؤنٹنٹ چھُ آسان، تٔمِس چھُ وٕچھُن، یۄس یہِ ٹرانزیکشن چھُ، اتھ منٛز یُس ڈیبٹ آسپیکٹ چھُ، اتھ منٛز یُس کریڈٹ آسپیکٹ چھُ، تِم ڈیبٹ تہٕ کریڈٹ آسپیکٹ چھِ أمِس انڈرسٹینڈ کرٕنۍ، تِم چھِ أمِس وٕچھِنۍ اور پتہٕ چھِس دۄنوَے تِم آسپیکٹ ریکارڈ کرٕنۍ۔ اور ییٚلہِ یِم دۄنوَے آسپیکٹ ریکارڈ کرِ، تیٚلہِ پزِ تٔمِس یہِ کتھ یاد تھاوٕنۍ، پرٛٮ۪تھ ڈیبٹس چھُس کریڈٹ آسان اور ڈیبٹ ایماؤنٹ چھُ ہمیشہِ اِکوَل آسان کتھ ایماؤنٹس؟ Credit amounts. My dear viewers, my dear friends, my dear students, آز کٔرۍ مےٚ تۄہہِ سۭتۍ اکاؤنٹنگ کانسیپٹو منٛز ترٛےٚ اِمپاٹنٹ کانسیپٹ ڈِسکس۔ یِمن منٛز مےٚ اکھ تۄہہِ ووٚن بزنس اینٹِٹی کانسیپٹ کیٛاہ گوٚو، ییٚتہِ مےٚ تۄہہِ ووٚن بزنس چھُ سیپریٹ، بزنس مین چھُ سیپریٹ۔ منی میجرمنٹ کانسیپٹس منٛز ووٚن مےٚ تۄہہِ اکاؤنٹنگ منٛز چھُنہٕ کٕہٕنۍ تہِ میجرنگ یوٗنٹ، اَتہِ چھُ صرف میجرنگ یوٗنٹ منی۔ اور پرٛٮ۪تھ کانٛہہ سُہ ٹرانزیکشن ایونٹ چھُو تۄہہِ ریکارڈ کرُن یُس تُہۍ ایکسپریس ہیٚکِو کٔرِتھ اِن ٹرمز آف منی۔ اگر نہٕ ایکسپریس ہیٚکُن کٔرِتھ، تیٚلہِ چھُنہٕ سُہ تۄہہِ ریکارڈ کرُن کینٛہہ۔ اور ایز این اکاؤنٹنٹ ترٛیٚیِم کانسیپٹ یُس مےٚ تۄہہِ ووٚنمو، سُہ گوٚو ڈُوَل آسپیکٹ کانسیپٹ۔ یہِ چھُ وَنان کہِ پرٛٮ۪تھ ٹرانزیکشنس تہٕ پرٛٮ۪تھ ایونٹس چھِ زٕ آسپیکٹ آسان، اور ییٚمہِ ساتہٕ ایز این اکاؤنٹنٹ تۄہہِ تہِ کانٛہہ ٹرانزیکشن ریکارڈ پیٚیو کرٕنۍ یا کانٛہہ ایونٹ پیٚیو تۄہہِ ریکارڈ کرُن، تَمیُک دۄنوَے آسپیکٹ کٔرۍزیو گۄڈٕ آیڈینٹِفاے، اور آیڈینٹِفاے کرنہٕ پتہٕ کٔرۍزیو تِم دۄنوَے آسپیکٹ تُہۍ ریکارڈ۔ ڈُوَل آسپیکٹ کانسیپٹ چھُ بیس بنان double entry system of book keeping ہُنٛد، اور اَمہِ کِسٕے بُنیادس پٮ۪ٹھ چھِ اکھ اکاؤنٹنگ اِکویشن وجوٗدس منٛز یِوان، یَتھ أسۍ وَنان چھِ assets is equal to capital plus liability۔ اور یاد چھُ تۄہہِ تھاوُن، ڈُوَل آسپیکٹ کانسیپٹ چھُ وَنان every debit has equal and opposite amount of credit. Hope, my dear students, my dear viewers, یہِ سیشن آسہِ تُہنٛدِ خٲطرٕ فروٗٹفُل روٗدمُت، ییٚمہِ سیشنن آسہِ تۄہہِ بینِفِٹ دیُتمُت۔ مگر تَمہِ باوجوٗد چھُس بہٕ تۄہہِ رِکویسٹ کران، اگر تۄہہِ یِمن ترٛٮ۪ن کانسیپٹن منٛز کُنہِ تہِ قٕسمٕچ کانٛہہ ڈاوُٹ، کُنہِ تہِ قٕسمُک کانٛہہ شک آسہِ پٲدٕ گوٚمُت، تُہۍ کٔرِو مےٚ کمینٹ، تُہۍ کٔرِو مےٚ کیوریٖز، بہٕ کرٕ انشاءاللہ تُہنٛدٮ۪ن کیوریٖزن جواب دِنٕچ کوٗشِش۔ فی امان اللہ۔ Thanks for watching and thanks for giving your precious time. فی امان اللہ۔